بیٚیہِ ییٚلہِ کانٛہہ اِنسان کُنہِ ساتہٕ پننہِ محفِلہِ منٛز پننہِ عقیٖدُک اظہار کرِ، اَمہِ مطلب گوٚو نہٕ أمۍ ووٚن یہِ اَسہِ خلاف۔ ضروٗری چھُنہٕ۔ اَسہِ پَزِ نہٕ اَتھ رِیَکٹ کَرُن، پرٛٮ۪تھ کُنہِ کَتھِ چھُنہٕ یِوان رِیَکٹ کَرنہٕ واپَس۔ کانٛہہ نفر وَنہِ پننٮ۪ن فِقہٕ کٮ۪ن لوٗکَن، پننہِ جایہِ سون اعتقاد چھُ یہِ، ٹھیٖک چھُ۔ تٔمۍ ووٚن پننٮ۪ن، تٔمۍ ما ووٚن اَسہِ یہِ کَتھ؟ اِنسان سونٛچُن لایق کَتھ چھَنہ یہِ۔ أسۍ کیٛازِ وۄتھو جلدی کَرو اَتھ پٮ۪ٹھ رِیَکٹ؟ نہ، مومِن سُنٛد اصوٗل چھُنہٕ آسان یہِ۔ پرٛٮ۪تھ کَتھِ چھُنہٕ یِوان جواب دِنہٕ، پرٛٮ۪تھ رِیَکشَنَس چھِنہٕ یِوان واپَس، پرٛٮ۪تھ کَتھِ چھِنہٕ واپَس رِیَکٹ یِوان کَرنہٕ۔ پننہِ محفِل منٛز وَنہِ کانٛہہ پننٮ۪ن لوٗکَن، سون اعتقاد چھُ، گۄڈٕ چھُ ہُہ، پَتہٕ چھُ ہُہ، پَتہٕ چھُ ہُہ، پَتہٕ چھُ یہِ۔ ٹھیٖک چھُ، ؤنِن پننٮ۪ن لوٗکَن۔ تٔمۍ ما ووٚن باقٕے چھِ غلط وَنان؟ سمجھو ذرا کَتھ۔ یِتھَے پٲٹھۍ چھِ امن و امانٕچ گُنجٲیِش تہٕ اپرچُنِٹی چھِ یِہوٚے آسان، موقعہٕ چھُ امن و امانُک یِہوٚے آسان۔ أسۍ ییٚلہِ پننہِ جایہِ وَنان چھِ، "أشهد أن أمير المؤمنين وإمام المتقين عليا ولي الله وخليفته بلا فصل"، سُہ چھُ تٔمۍ سُنٛد جانشیٖن کُنہِ ژھٮ۪نہٕ ورٲے۔ یہِ چھِ أسۍ پنُن اعتقاد پننٮ۪ن منٛز وَنان۔ تِہُنٛد اعتقاد چھُ بدل۔ تِم روٗزِن، تِم کٔرِن پننٮ۪ن اعتقادن رٲچھ، أسۍ کرو پننٮ۪ن اعتقادن رٲچھ۔ اہلِ سُنتن چھُ پنُن فقہ، پنُن میراث مسلمٲنی۔ تِمن چھُ وٲجِب پننِس فقہس پٮ۪ٹھ عمل کرٕنۍ۔ یِتھ پٲٹھۍ اَسہِ پنُن فقہ چھُ، پنُن میراث مسلمٲنی، اَسہِ پٮ۪ٹھ تہِ چھُ وٲجِب پننِس فقہس پٮ۪ٹھ عمل کرٕنۍ۔ ضروٗری گژھِ نہٕ ہمیشہِ رِیَکٹ واپس کرُن۔ ییٚلہِ أسۍ وَنو خلیفتہ بلا فصل، تیٚلہِ کرِ بیٛاکھ تہِ رِیَکٹ، تۄہہِ کیٛازِ ووٚنوٕ یہِ؟ نہ، أسۍ چھِ پننٮ۪ن منٛز پنُن عقیٖدٕ وَنان، تِم ؤنِن پننٮ۪ن منٛز پنُن عقیٖدٕ۔ دۄشوَے روزن پننٮ۪ن پننٮ۪ن عقیٖدن پٮ۪ٹھ ڈٔٹِتھ، پتہٕ کرن اتحاد، سُے اتحاد چھُ پوشوُن۔ یہِ چھَنہٕ لڑٲے کانٛہہ، عقٲیدن ہٕنٛز لڑٲے چھَنہٕ یہِ۔ مُسلمانن چھِ ییٖتیٛاہ گروپ پانہٕ ؤنۍ، یِمن چھِ پنٕنۍ پنٕنۍ عقیٖدٕ پننہِ جایہِ، یِم روٗزِن پننٮ۪ن عقیٖدن تھپھ کٔرِتھ، پننٮ۪ن فقہن پٮ۪ٹھ کٔرِن عمل۔ یہِ چھِ یِہنٛدِ خٲطرٕ نجاتٕچ ناو۔ بیٚیہِ وٕچھُن، پتہٕ کٔرِن رِسٔرٕچ، حق کیٛاہ چھُ۔ کیٛازِ اِنسان یی پگاہ رٹنہٕ أتھۍ پٮ۪ٹھ، عقل کرِ ہا استعمال، افلا تعقلون، سوٗنٛچِتھ ہسا۔ ژےٚ وٕچھِتھ ہسا نبی آلِ نبی، یِمو یوٗت رتھ خوٗن دیُت دیٖنس، ژےٚ کریتھ تتھ پٮ۪ٹھ رِسٔرٕچ زانٛہہ؟ حق تہٕ حقیٖقت کِنہٕ ژےٚ ووٚنُے بڑیو، ہُمن ہُنٛد کُن گژھِ نہٕ وٕچھنُے، اوکُن مہٕ گٔژھِو، یِم چھِ بٲطِل، ژٕ تھوٚوُتھ پانہٕ جایہِ بٲطِل ٹھٔہرٲیِتھ۔ پانہٕ وٕچھ زِ زانٛہہ یِم چھا حقس پٮ۪ٹھ کِنہٕ یِم چھِ بٲطلس پٮ۪ٹھ، اتھ پٮ۪ٹھ رٹہِ خۄداے۔ باقٕے قرآنِ مجیدٕچ آیت چھےٚ، وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْأَرْضِ۔ ییٚلہِ یِمن وننہٕ یِوان ہے، فساد مہٕ تُلِو، تۄہہِ چھو پَے یِم کیٛاہ چھِ اورٕ دِوان جواب؟ قالوا انما نحن مصلحون، أسۍ کَتہِ چھِ فساد تُلان، أسۍ چھِ کران اصلاح۔ قرآن کران رِجیکٹ یہِ کَتھ، دَپان نہ، الا انہم هم المفسدون ولکن لا یشعرون۔ ہے، تُہۍ نہ چھِو نہٕ اصلاح کران، تُہۍ چھِو فساد تُلان۔ تِمن کَتھن منٛز چھِ لڑٲے، لڑایہِ ورٲے ہیٚکِو نہ روٗزِتھ۔ امن امان سۭتۍ تِم، تۄہہِ چھُو نہٕ ووٚنمُتُے کٲنٛسہِ امن امان تہِ چھُ کانٛہہ چیٖزا آسان۔ یَتھ جایہِ نیٖرِو، تَتھ جایہِ چھِ لڑٲے تُلان۔ یَپٲرۍ پٔکِو، تَپٲرۍ چھِ لڑٲے تُلان۔ یۄس تحریٖکا تُہٕنٛدۍ دٔسۍ وۄتھان، سُہ چھِ لڑٲے تُلان۔ یۄس تہِ اگر عسکری وِنٛگ آسہِ، فوجی وِنٛگ آسہِ، تُہٕنٛز حکوٗمت تُہٕنٛز گژھِ قٲیِم کُنہِ جایہِ، تَتہِ چھِ لڑایہِ وان آسان۔ یہِ کیٛاہ دٔلیٖل؟ یِم دروازے اہلِ بیتس سۭتۍ مُنسلِک چھِ، تِہِنٛدۍ دٔسۍ کۄن لڑٲے یِوان؟ تِم کۄن نہٕ بے گۄناہن ماران؟ یہِ کیٛاہ وجہ؟ اَتھ پٮ۪ٹھ چھُ سونٛچُن۔